نحمده نصلي على رسول الكريم اما بعد اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم معزز اراکین فیڈریشن مین ایتن فیڈریشن سۭتۍ یم وابسطہ خورشید صٲب اسلم صٲب منظور صٲب بشیر احمد ڈار صٲب فاروق صٲب ریاض قسکر صٲب ڈسٹرکو ضلعو پٮ۪ٹھ سٲنۍ صدور صاحبان تحصیلن ہٕنٛدۍ ییٚتٮ۪ن سٲنۍ زِٹھۍ صدوٗر صاحبان سٲری گٔے وضاحت فیڈریشن کیٛاہ چھےٚ فیڈریشنُک کٲم کار کیٛاہ اوس سون رول کیٛاہ اوس بنان تہٕ اَسہِ کیٛاہ کوٚر سۄ گٔے سٲری وضاحت مےٚ چھُنہٕ باسان مےٚ چھِ وضاحت کَرنٕچ ییٚتٮ۪ن ضروٗرت تَمہِ چیٖزٕ کینٛہہ کیٛازِ یہِ ہسا یہِ سارنٕے چھِ جلدی سارنٕے چھُ واپَس آسان گژھُن تہٕ بازارَن ہٕنٛدۍ یِم سٲنۍ صدوٗر چھِ تِہُنٛد یہِ ہسا یہِ سٮ۪ٹھاہ شُکریہ اَسلام علیکُم وَرحمتہ اللہ وَبرکاتہ بیٚیہِ چھُس بہٕ ییٚتٮ۪ن مےٚ چھُ دوس خورشید احمد دلال صٲب حالانکہِ یہِ چھُ اَسہِ بوے یہِ چھُ یہِ حظ یہِ شہرِ خاصَس منٛز اَکھ اَکہِ اَسہِ حظ باپارٕ مَنڈلَس تَتھ یہِ ہسا یہِ نُمٲیِندگی کَران یہِ یَتھ اَکھ یہِ ہسا یہِ تٲریٖخی اَکھ یہِ ہسا یہِ حیثیت چھےٚ تہٕ تَوَے کوٚرُم یہِ ذِکِر ییٚتٮ۪ن کیٛازِ یِہُنٛد تہِ چھُ سٮ۪ٹھاہ شُکریہ بہٕ سارنٕے لُکَن ہُنٛد سٮ۪ٹھاہ شُکریہ تہٕ ییٖتِس کالَس یِمَن نَوَن دَہَن ؤرۍیَن برداش کَرُن سُہ اَکھ اِنسان ییٚمِس نہٕ ییٚمہِ چیٖزٕچ علِف بے تہِ آسہِ پَتہ یُس اَکھ آرڈنٔری دُکاندار اوس تہٕ اللہ تعالیٰ ہَن کوٚر مَدَتھ یِمو سۭتھیو میٛانیو یِم مےٚ سۭتۍ ٹیٖم ٲسۍ یا یِم اَمہِ برونٛٹھ تہِ ٲسۍ تِمو تہِ کوٚر وٕنۍکٮ۪س کَرو نہٕ أسۍ ییٚتٮ۪ن گِلہٕ کینٛہہ کیٛازِ یہِ پَکہِ تیٚلی کَشمیٖر ٹرٛیڈٲرٕس اینٛڈ مینِفیکچَر فیڈریشَن وٲژ تیٚلی أکِس مُقامَس پٮ۪ٹھ ییٚلہِ أسۍ سٲری یِکوَٹَے روٗدۍ واریاہ طوٗفان آے واریاہ چیٖز گٔے سٲری ٲسۍ یَتھ تِتھ پٲٹھۍ وٕچھان کہِ دَپان ٲسۍ نہ حظ أسۍ دِمو نہٕ یِمَن یہِ ہسا یَتھ قیادت کَرنہٕ کِہیٖنۍ نہٕ خیر ہسا چَلتا رہتا ہے یہِ اوس دَروقتہِ رسول اکرم صلی اللہ علیہ وسلم تَمہِ ساتہٕ تہِ روٗدۍ یِم چیٖز أسۍ نَے چھِنہٕ مُجرٕے خٲر اللہ تعالیٰ کا سٮ۪ٹھاہ کَرم سٮ۪ٹھاہ یہِ ہسا یہِ تٔمۍ سُنٛد لاکھ لاکھ شُکُر کہِ اَسہِ روٗدۍ یِم ڈِسٹِرٛک اَسہِ روٗدۍ یِم تحصیٖل اَسہِ روٗدۍ یِم بازار کمیٖٹی پانَس سۭتۍ تہٕ بہٕ اَکھ آرڈنٔری اِنسان واتنووہَس اَتھ مُقامَس پٮ۪ٹھ کیٛازِ کَشمیٖر ٹرٛیڈٲرٕس اینٛڈ مینِفیکچَر فیڈریشَن چھِ رِیاست جموں کَشمیٖرٕچ اَکھ وٲحِد اَکھ تنظیٖم یَتھ سۭتۍ ییٖتیٛاہ وابستگی لُکَن ہٕنٛز چھےٚ شایدٕے بیٚیہِ کُنہِ آرگنایزیشنہِ آسہِ یَتھ تنظیٖم سۭتۍ تیٖژاہ وابستگی تَوَے چھُس بہٕ دَپان یَتھ کیٛازِ چھُ اَکھ اَہم مُقام اَکھ کیٛازِ یہِ چھُ لُکَن ہٕنٛز تنظیٖم ییٚمہِ ساتہٕ أسۍ کَتھ چھِ کَران یہِ چھِ تقریٖباً پانٛژَن شٮ۪ن سَتَن لَچھَن لُکَن ہٕنٛز تنظیٖم یہِ چھَنہٕ دۄن ژۄن نَفرَن ہٕنٛز تنظیٖم کینٛہہ تَوَے چھُس بہٕ وَنان یہِ ہَسا چھُ اَکھ اَہم مُقام اَکھ خٲر اَسہِ تہِ کٔر پنٛنہِ طرفہٕ کوٗشِش بہٕ ہٮ۪کہٕ نہٕ یہِ ؤنِتھ کہِ أسۍ روٗدا کامیاب یہِ ہٮ۪کَن لُکھ ؤنِتھ یہِ ہٮ۪کَن سٲنۍ بٲے ؤنِتھ یِمَن سۭتۍ اَسہِ وابستگی ٲس سۄ اَمہِ وَرٲے ٲس اَسہِ اَکھ سوشَل یہِ ہَسا یہِ رِسپانسِبِلٹی آسان بخۄدا سۄ تہِ چاہے کِتھ پٲٹھۍ کوٚر کُس چیٖز کوٚر سۄ تہِ واتنٲو اَسہِ بخوٗبی اَنجام تہٕ تَتھ منٛز ہٮ۪کَن گٔژھِتھ آگے پیٖچھے کیٛازِ بہٕ چھُس پنٛنہِ عقلہِ سونٛچان تہٕ لُکھ چھِ پنٛنہِ عقلہِ سونٛچان بیٛاکھ چھُ پنٛنہِ عقلہِ آسان وٕچھان یِمو کٔرہا صحیح کٲم کِنہٕ نہ کٔرٕکھ اَسہِ اوس باسان اَسہِ سۄ کٔر پنٛنہِ عقلہِ صحیح کٲم خیر تیُتُے یوت ہٮ۪کو أسۍ ؤنِتھ کیٛازِ أسۍ چھِ آرڈنٔری اِنسان اَسہِ تامَتھ اوس یُتُے
بیٚیہِ اَمہِ وَرٲے واریاہ چیٖز آیہِ اَتھ منٛز. کیٛاہ چیٖز گٔے کیٛاہ نہٕ چیٖز گٔے تِم گٔے وضاحت. مےٚ پَزِ وٕنکیٚس تَتھ وضاحت کَرٕنۍ کیٚنٛہہ. بہٕ چھُس ییٚتٮ۪ن کشمیٖر ٹرٛیڈٲرٕس اینٛڈ مینِفیکچَر فیڈریشنُک یُس یِنہٕ وول اٮ۪لٮ۪کشَن چھُ تَتھ چھُسَن بہٕ پنٛنہِ برادٔری سۭتۍ مَشوَرٕ کٔرِتھ تہٕ زیادٕ مےٚ چھُ بذاتہِ خۄد پانَس ٲینی اَکھ حق اَکھ بہٕ تہٕ مگر تَمہِ پَتہٕ تہِ دوٚپ مےٚ نہ کیٛازِ نبی برحق صلی اللہ علیہ وسلم وَنان دَپان کہِ مَشاورت گژھِ کَرٕنۍ ساروی کھۄتہٕ زیادٕ مَشاورت تِمو کٔرمٕژ تہٕ أسۍ چھِ آرڈِنٔری اِنسان. مےٚ نیوٗ وۄنۍ ییٚتٮ۪ن فٲصلہٕ کہِ حاجی خورشیٖد احمد شاہ صٲب بَنٲے اَسہِ چیٖف اٮ۪لٮ۪کشَن کٔمِشنَر کشمیٖر ٹرٛیڈٲرٕس اینٛڈ مینِفیکچَر فیڈریشن. وۄنۍ چھُ ٲییٖنَس منٛز یہِ چیٖز کہِ اَتھ ہَسا گژھِ کِیَر ٹیکَر روزُن. یہِ چھُس بہٕ پنٛنِس قیادَتَس یۄس پٔتِم قیادَت یہِ گٔے وۄنۍ گٔے تحلیٖل. کشمیٖر ٹرٛیڈٲرٕس اینٛڈ مینِفیکچَر فیڈریشَن گٔے ییٚمہِ ٹایمہٕ پٮ۪ٹھ تحلیٖل مۄکلے. اَتھ چھُ کیٚنٛہہ چھُنہٕ یہِ کَرَن ییٚتٮ۪ن چھِ اَسہِ یہِ ہَسا یہِ ذِمہٕ دار بٲے. تحلیٖل پَتہٕ تہِ چھےٚ ذِمہٕ دٲری یِمَن ہِنٛز. اچھا وۄنۍ دِیِو مےٚ تھوڑا وَننہٕ. یہِ تہِ کَرِ یہِ دِمہٕ بہٕ یہِ سورُے ذِمہٕ دٲری دِمہٕ بہٕ حاجی محمد اسلمَس. یہِ دِمہٕ بہٕ أمۍ سٕے ذِمہٕ دٲری. یہِ کَرِ اَناوُس پانَے. بیٚیہِ ہیٚکہِ نہٕ کٕہٕنۍ اَناوُس کٔرِتھ. مہربٲنی کٔرِتھ. تہٕ اَمہِ پَتہٕ چھُ یہِ ہَسا یہِ سٮ۪ٹھاہ سارنٕے بایَن ہُنٛد شُکریہ مۄختصرَن کہِ اَسہِ تجا کَرٕنۍ نہ تجا مگر اَسہِ کٔروٕ پنٛنہِ طٔریٖقہٕ حقَن خۄدا حٲضِر نٲضِر زٲنِتھ یِژھان اَسہِ توٚگ اَسہِ کوٚروٕ. اَب یُس وۄنۍ یی تٔمِس پٮ۪ٹھ چھِ یہِ ذِمہٕ دٲری یہِ کہِ یہِ کشمیٖر ٹرٛیڈٲرسَن. کیٛازِ یہِ چھُ تٲجرَن ہُنٛد اساسہٕ. یہِ چھُ کٔشیٖرِ یہِ رِیاست جموں کشمیٖر خاص کٔرِتھ ییٚمہِ ڈِوجَنُک یۄس وۄنۍ یوٗنِیَن ٹیرِٹرٛی چھےٚ یہِ چھُ ییٚمہِ ڈِوجَنُک جِناب علی اَکھ بوٚڑ بارٕ تٲجرَن ہُنٛد اساسہٕ. یِمَے چھُو یہِ پَکناوان. وٕنکٮ۪س چھُو تٲجِر سٮ۪ٹھاہ پریشانہِ حال تہٕ تِمَن پٮ۪ٹھ چھِ یہِ ذِمہٕ دٲری عٲید سَپدان کہِ تِم گژھن یَتھ ایٖماندٲری سان یہِ حظ یہِ پَکناوٕنۍ. شُکریہ وَسلام. خۄش گژھان وٕنکیٚس یہِ ماحول وٕچھِتھ یہِ سما وٕچھِتھ کہِ اللہ تعالیٰ ہن بخوش یتھ قیادتس تۄہہِ یِمو یہِ قیادت آز تانیٚتھ 10 ؤرۍین منٛز سمبول اور یتھ قیادتس پنُن تعاوُن دِتُکھ ییٚمہِ سۭتۍ آز بیٚیِس تھوٚنُکھ راتھ سپُد محمد یاسیٖن خان ییٚمِس جِناب علی تُہنٛدِ تعاونہٕ سۭتۍ تُہنٛدٮ۪ن جذباتو سۭتۍ تُہنٛدِ ایٖماندٲری سان آز بیٚیہِ اَکہِ لَٹہِ اَمہِ قٕسمُک میڈِڈیم چھُ میلان. ییٖتِس کالَس اٮ۪لٮ۪کشَن سَپدَن توٚتانۍ حظ روٗزِو تُہی ییٚمِکۍ یہِ حظ یہِ قیادت سَمبٲلِو تُہۍ. شیطان الرجیم بسم اللہ الرحمن الرحیم. پریس میڈیا کے لوگوں کا میں بہت شکریہ ادا کرتا ہوں کہ آپ لوگ ہماری اس چھوٹی سی تقریب پہ یہاں پہ آپ لوگوں نے آ کے یہ ساری باتیں ہماری یہاں پہ کیا کاروائی ہوئی اس کو آپ نے عکس بند کیا. میں آپ کا بہت شکریہ ادا کرتا ہوں. اس کے ساتھ میں آج کشمیر ٹریڈرز اینڈ مینوفیکچررز فیڈریشن تحلیل ہوئی ہے اور اس کے الیکشن کمیشن حاجی خورشید احمد شاہ صاحب بنے ہیں اور باقی جو اس تنظیم کا ڈھانچہ تھا وہ سارا ختم ہو گیا ہے اور کانسٹیٹیوشنلی جو اس میں پاورز ہیں
وہ ابھی جو کیئر ٹیکر ہے اس کے پاس ہیں اور اس کے ساتھ میں جو الیکشن یہاں پہ کرانا ہے وہ ساری ذمہ داریاں وہ بھی کانسٹیٹیوشن میں سارا کچھ لکھا ہے وہ ساری ذمہ داریاں حاجی خورشید صاحب پہ ہیں اور انہوں نے اپنی ٹیم خود چنی ہے کہ الیکشن کیسے ہوگا میری صرف ایک ہی گزارش ہوگی کہ میں یہاں کی جو ایڈمنسٹریشن ہے یہاں کے جو یونین ٹیریٹری کی جو اس وقت کی قیادت ہے ان سے میری گزارش ہے کہ ہمیں یہ ایکسرسائز کرنے دیجیے کیونکہ یہ ہمارا ایک حق بنتا ہے کیونکہ ہمارے مسائل ہوتے ہیں ہم حکومت تک نہیں پہنچ پاتے ہیں ہم ٹریڈر اور گورنمنٹ کے بیچ میں ایک برج کا کام کرتے ہیں اور ہم وہی کام آج بھی کریں گے اور ہمیں اس کا موقع دے دیجئے ہماری ایڈمنسٹریشن سے گزارش ہوگی ہمارے لیفٹیننٹ گورنر صاحب سے میری گزارش ہوگی کہ یہ ہمارے جو الیکشن ہیں ان کو ہونا چاہیے اور ساتھ میں ہی میں خورشید صاحب سے بھی گزارش کروں گا کہ قلیل ٹائم میں آپ اپنا جتنا بھی ٹائم ہے آپ کے پاس رمضان سے پہلے پہلے یعنی کہ تقریباً اس مارچ کے مہینے میں یہ الیکشن ہونے چاہیے میری ان سے بھی گزارش ہے اور انشاءاللہ ہماری جو بھی ہمارا جو بھی تعاون ہوگا ہم آپ کے ساتھ ہیں اور جو کچھ بھی آپ کو چاہیے گا ہم کریں گے انشاءاللہ تعالی تھینک یو جو باقی فیکشنز ہیں ان کو آپ دعوت دینا چاہیں گے اگر آپ متحد ہونا چاہیں کیونکہ چار پانچ دھڑے ہیں عادل صاحب آپ کن لوگوں کو دھڑا مانتے ہیں میں نہیں مانتا ہوں یہاں پہ کانسٹیٹیوشن کی ایک کتاب ہوتی ہے یہ قانون ہم اس کانسٹیٹیوشن کے دائرے میں بندھے ہوئے ہیں اس کے باہر ہم کوئی بھی بات نہیں کر پائیں گے وہ سارے اس کشمیر ٹریڈرز اینڈ فیڈریشن کا حصہ ہے اب کہیں الیگلی کوئی بیٹھا ہے لیکن لیگلی جو ہے وہ وہی ہے جس کا صدر دفتر اوقاف مارکیٹ میں ہے جس کا الیکٹڈ آپ نے آج خود دیکھا کہ ایسے کہ کہیں پہ کھڑے ہونے سے کہیں پہ کسی کے کہنے سے کہیں پہ کسی کے کرنے سے کہیں کوئی دڑا نہیں بنتا ہے میں کسی بھی دڑے کو نہیں مانتا ہوں کیونکہ یہی ہے جو 1935 میں بنی ہوئی ہے اور 1944 میں اس کو نکھارا گیا ہے اور 1962 میں اس کو آئینی شکل دی گئی ہے جس کو آج ہم کہتے ہیں کہ کانسٹیٹیوشن آئین کی جسے ہم بات کرتے ہیں باقی ان لوگوں کی کیا ہوگی کیا رائے ہوگی مجھے نہیں لگتا ہے دیکھیں جب آپ کہیں کام کریں گے تو اسی پہ انگلیاں اٹھتی ہیں جو کام نہیں کرے گا اس پہ کوئی انگلی نہیں اٹھے گی جو کہیں پہ نہیں جائے گا جو کوئی اپنا رول نہیں ادا کرے گا یہ رول کرنے سے ہوتا ہے جب تک آپ کوئی کام نہیں کریں گے جب تک آپ نے اس فیڈریشن کو کسی سمت میں نہیں لایا ہے آپ نے اس کو مقام نہیں دیا اللہ کے کرم سے ہماری قیادت جو تھی ہمارے لوگ جو تھے ہم جڑے رہے تو اس میں یہ ساری باتیں مجھے نہیں لگتا ہے کہ بالکل انگلیاں اٹھی باقی کچھ ہوا ہماری جو ہمارا خود کا نفس تھا اس پہ بہت مشکلیں آئیں کافی سارا انتظام رہا میرے لیے اپنی زندگی کا ایک بہت بڑا تجربہ رہا لیکن میں نے جب بھی لوگوں کو پایا تو اپنے ساتھ پایا الحمدللہ میں ان لوگوں کا بہت شکر گزار ہوں جو میری ٹیم تھی جو میرے لوگ تھے جو میرے ڈسٹرکٹس تھے جو میری بازار کمیٹیاں تھیں وہ ہمارے ساتھ رہی بالکل ایسا بھی ہوا کہ ہم نے کافی سارے کام ایسے بھی کیے کہ جس میں ہمیں فخر محسوس ہوتا ہے اور اسی سارے اسنا میں کوئی کام ایسا بھی ہوا ہوگا کہ جو لوگ سمجھتے ہوں گے کہ ایسا نہیں ہونا چاہیے تھا لیکن ہماری نظر میں جو کچھ بھی ہم نے کیا بہت اچھا کیا اور حالات بھی ایسے رہے ان 10 سالوں میں مجھے نہیں لگتا ہے کہ کہیں بھی ہم نے کوئی ایزی کبھی بھی کوئی ایسا موقع ملا کہ جس سے ہمیں لگے کہ ہم اس قیادت کو بڑے آسانی طریقے سے نبھا سکتے ہیں دیکھیں ایسا ہے کہ یہاں سے جو نکل کے لوگ چلے جاتے ہیں وہ اس کے ممبر ہوتے ہیں اور ہم نے کوشش بھی کی ہے اور ہم انشاءاللہ تعالی اس کے بعد بھی ان کو لے کے آئیں گے ایسا کچھ بھی نہیں ہوتا ہے جب کسی گھر میں بٹوارا ہوتا ہے تو وہ بائی بائی ہوتے ہیں اور بٹوارے پہ جو بات ہوتی لیکن الحمدللہ ہمارے یہاں بٹوارا نہیں ہے ہمارے یہاں ایک وہ کام ہے جس کا ابھی طارق مغلو صاحب نے جو بارہ مولہ کے جنرل سیکرٹری ہیں انہوں نے بخوبی یہاں پہ کہا کہ یہ تھینکلیس جاب ہے لیکن میں نہیں کہوں گا یہ تھینکلیس جاب ہے اللہ تعالی ہم سے راضی ہو گیا ہم نے وہ کام کیے جو بڑے مشکل لگ رہے تھے اور انشاءاللہ تعالی ہم ان کو بھی لے کے آئیں گے وہ بھی اسی میں ہوں گے کیونکہ وہ نہیں چل پائیں گے وہاں پہ کسی کے سہارے کی ضرورت ہے وہاں کسی کی لاٹھی کے ساتھ وہ چل رہے ہیں اور صحیح اور غلط کا فرق جو ہے وہ ان کو بھی دیکھنا ہے اور انشاءاللہ تعالی ہماری کوشش رہے گی کہ ہم ان کو واپس لے کے آئیں اللہ کا کرم ہے پچھلے 1.5 سال سے ٹوریزم بہت اچھا ہے یہ آپ کی نظر میں ہوگا آپ کو بھی پتہ ہوگا اور اگر ابھی جنرل ٹریڈ کو جب ہم دیکھتے ہیں تو جنرل ٹریڈ بڑا کمزور ہے ہارٹیکلچر پچھلے یہ دوسرا سیزن ہے
حالانکہ لوگوں نے اس سال یہ بھی کہا کیونکہ میں خود ہارٹیکلچر سے وابستہ ہوں اس لیے میں یہ بات کہہ رہا ہوں یہاں پہ اور اس کے ساتھ ساتھ میں ہمارا ایک حلقہ بھی ہے جو ہمارے ساتھ لوگ وابستہ ہیں اس لحاظ سے بھی میں یہ بات کہتا ہوں کہ ہارٹیکلچر یعنی کہ جس کو ہم سیب کا بزنس کہتے ہیں وہ اس سال بھی الحمدللہ ابھی تک بہت اچھا ہے پچھلے سال بمپر رہا اس کے ساتھ ساتھ میں مجھے امید ہے کہ اگر اللہ تعالیٰ کی عنایت رہی اللہ تعالیٰ کا کرم رہا یہ آنے والا سیزن جنرل ٹریڈ کے لیے بہت اچھا ہوگا اور ہماری بھی کوشش رہے گی کہ اس ٹریڈ کو آگے لے کے جائیں کیونکہ لوگوں کی جو ہمارے تاجر برادری ہیں ان کی کافی مشکلات ہیں اس میں کرونا کا ہاتھ رہا اس میں موسمی حالات کا ہاتھ رہا اور اس میں کچھ ایسے بھی حالات رہے جن کا مجھے نہیں لگتا ہے کہ یہاں پہ ذکر کرنا چاہیے وہ لوگ بھی جانتے ہیں اور ہم بھی جانتے ہیں کہ کیسے حالات بنے کن مسائل میں ہم نے اس بزنس کو آگے چلایا اور کن مسائل میں ہم اور الحمدللہ یہ وہی تاجر ہے جس نے میں آپ کو یہ وضاحتاً کہہ کے یہاں پہ چلے جاؤں گا کہ ہمارے تاجر نے کسی بھی فائنانشل انسٹیٹیوشن کا پیسہ نہیں کھایا ہے اگر یہ کوئی بات کہہ رہا تو یہ ایک پروپگنڈا ہے اگر ہم ہندوستان کی بات کریں ہندوستان کی ریاستوں کی بات کریں کنٹری کی بات کریں تو وہاں پہ این پی اے نان پریکٹسنگ جو اکاؤنٹس ہوتے ہیں وہ تقریباً نان پرفارمنگ جو اکاؤنٹس ہوتے ہیں وہ تقریباً 15% کے قریب ہے جب ہم ریاست جموں کشمیر اور خاص کر کے اس خطے کی بات کرتے ہیں 2.5 سے 3% ہی ہیں تو آپ کو خود اندازہ ہوگا کہ ان حالات میں بھی ہم نے کسی فائنانس انسٹیٹیوشن کا پیسہ نہیں رکھا ہے ہم نے کسی تاجر کا پیسہ نہیں لیٹ ہو سکتا ہے لیٹ کی وجہیں سیلاب ہے لیٹ کی وجہیں کرونا ہے لیٹ کی وجہیں باقی ساری چیزیں ہیں اور ان شاء اللہ تعالیٰ مجھے امید ہے کہ آگے آنے والا سیزن اللہ کے کرم سے بہت اچھا ہوگا انشاءاللہ